محمد صلوات۔ اللهم صل على محمد وآل محمد وعجل فرجهم. أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، بارئ الخلائق أجمعين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا ونبينا وحبيب قلوبنا وطبيب نفوسنا، العبد المؤيد والرسول المسدد المصطفى المحمود الأمجد، الذي سمي في السماء بأحمد وفي الأرضين بأبي القاسم وأبي فاطمة الزهراء محمد. اللهم صل على محمد وآل محمد وعجل فرجهم. وعلى آله الطيبين الطاهرين الذين أذهب الله عنهم الرجس وطهرهم تطهيرا. اللهم صل على محمد وآل محمد وعجل فرجهم. أما بعد، قال الله في القرآن المجيد: بسم الله الرحمن الرحيم. ومن نعمره ننكسه في الخلق أفلا يعقلون. وما علمناه الشعر وما ينبغي له إن هو إلا ذكر وقرآن مبين لينذر من كان حيا ويحق القول على الكافرين. صدق الله العلي العظيم وصدق رسوله الكريم محمد. اللهم صل على محمد وآل محمد وعجل فرجهم. السلام عليكم جميعا ورحمة الله وبركاته. بہرحال، سلسلہ گفتگو چھُ سورہ یاسین۔ چنانچہ راتھ کوٚر آیہ شریفُک استفادٕ۔ خداوند متعال ییٚمہِ ساتہٕ استدلال کران، اگر أسۍ یژھہو، چونکہ دُنیاہس منٛز کٔرٕو تۄہہِ خدایہِ سٕنٛز نافرمٲنی، خدایہِ سٕنٛز معصیت، تہٕ اس لیے ٲخرتس منٛز ییٚمہِ ساتہٕ أسۍ حساب یِمو، امہِ دۄہ لگاوو أسۍ مۄہر تُہنٛدِس کتھ کرنہٕ کِس ذٔریعہٕ یُس انسانس چھُ، تتھ یی مۄہر لگاونہٕ۔ امہِ پتہٕ یِن اعضا، تِم کرن کلام، تِم دِن گوٲہی، اسہِ کیٛاہ کٲم دِژ انجام۔ یعنی یِم سٲری یِم انسانس اعضا عطا کرنہٕ چھِ آمٕتۍ، یِم سٲری اعضا چھِ بطور امانت۔ یِم دِن پگاہ پننِس رب سٕنٛز، پننِس خالقس برونٛہہ کنہِ گوٲہی۔ پتہٕ دپہِ انسان، میون پان، میٲنۍ نٔر، میٲنۍ زنٛگ، یہِ ٲس میٲنۍ، یہِ کیٛاہ دٔلیٖل؟ خۄدا صٲب دپہِ، یہِ چھُ مےٚ ژےٚ اکھ مرکب دیُتمُت، اکھ امانت دیُتمُت، یُس ژےٚ استعمال اوسُے کرُن کسبِ اعمالِ آخرت خٲطرٕ۔ ییٚمہِ ساتہٕ ژےٚ استعمال کوٚرتھن، وۄنۍ ہسا دِ یہِ پانے گوٲہی، ژےٚ کتھ کتھ منٛز کوٚرتھن یہِ استعمال۔ پراپرٹی چھنہٕ انسان سٕنٛز کٕہٕنۍ۔ یُس انسانس تصور چھُ، پراپرٹی چھِ میٲنۍ، أمِس چھُ اَتے پٮ۪ٹھ گژھان شروع، یہِ چھنہٕ أمۍ سٕنٛز پراپرٹی کِہیٖنۍ۔ اگر أمۍ سٕنٛز پراپرٹی آسہِ ہا، تیٚلہِ کرہن نہٕ أمِس پگاہ اَمیُک سوال کِہیٖنۍ۔ یۄس أمِس یہِ پراپرٹی چھِ، شہو پٮ۪ٹھ چھِ أمِس گژھان یہِ پراپرٹی شروع۔ مےٚ کوٚر نا عرض اَمہِ برونٛٹھ تہِ، خداوند متعال ییٚمہِ ساتہٕ ونان چھُ سورہ ملکس منٛز، بسم اللہ الرحمن الرحیم، تبارک الذی بیدہ الملک۔ أمِس کیٛاہ چھُ بیان کرُن؟ اَمہِ پتہٕ چھُ أمِس بیان کرُن، الذی خلق الموت والحیات لیبلوکم ایکم احسن عملا۔ مگر سورہ کَمہِ سۭتۍ چھُ شروع کران؟ کَمہِ سۭتۍ؟ ہاں؟ اکھ نفر ونہِ۔ کَمہِ سۭتۍ چھُ کران شروع؟ تبارک الذی بیدہ الملک۔ ملکُک چھُ گۄڈٕ ونان سادٕ پٲٹھۍ، ترٛٲیِو قرآن أتی۔ گۄڈٕنیتھ چھُ أمِس وَنُن، موت تہٕ حیات کیازِ کٔر مےٚ خلق؟ ییٚمہِ ساتہٕ أمِس یہِ وَنُن چھُ، موت و حیات کیازِ کٔر مےٚ خلق، گۄڈٕ چھُ وَنان، سورُے مُلک چھُ میون۔ ژےٚ وَنان وٕنکیٚس موتُک تہٕ حیاتُک، مُلکَس کیٛاہ کَرُن؟ مےٚ چھُ باسان، تیٚلہِ چھَنہٕ یہِ اوترٕ وٲژمٕژ کَتھٕے۔ اگر نہٕ کانٛہہ جواب ہیٚکہِ دِتھ، اَمہِ مطلب کَتھ چھَنہٕ وٲژمٕژ کِہیٖنۍ۔ سادٕ پٲٹھۍ۔ موضوع چھُ وٕنکیٚس موت و حیاتُک۔ مُلکُک کیٛازِ چھُکھ ژٕ ذِکِر کران؟ پراپرٹی ہٕنٛز کیٛازِ چھُکھ ژٕ کَتھ کران؟ خۄدا صٲب چھُ شروٗع کران سوٗرٕ کَمہِ سۭتۍ؟ پراپرٹی ہٕنٛدِ بحث سۭتۍ۔ دَپان، پراپرٹی چھِ سٲرٕے میٲنۍ۔ مگر وَنُن کیٛاہ چھُ؟ وَنُن چھُ موت و حیات کیٛازِ بنوو مےٚ؟ یعنی خۄداوند مُتعال چھُ یژھان وَنُن، یِم موت و حیاتس منٛز ژےٚ پراپرٹی میلہِ، یِم شاہ، یہِ چھِ ژےٚ پراپرٹی اکھ، اتھ چھِ پگاہ حساب دیُن، امیُک مٲلِک چھُ خۄدا صٲب۔ ژٕ چھُکھ کُنہِ گرس منٛز زٮ۪وان، ژٕ چھُکھ تمیُک وٲرِث، ژےٚ چھِ اکھ جایہِ گاہ، سوشل سٹیٹس، زمان و مکانس منٛز کتھ منٛز زاکھ ژٕ۔ یہِ چھُنہٕ أکِس جایہِ یوت کینٛہہ، یہِ چھُ زمانن منٛز وٕچھُن کتھ زمانس منٛز۔ خۄدا صٲبن چھُ پننہِ مصلحت تہٕ مشیت سۭتۍ یہِ فٲصلہٕ کوٚرمُت، ژٕ کتھ زمانس منٛز زٮ۪وکھ۔ وۄنۍ یتھ منٛز ژٕ زاکھ، تتھ منٛز چھِ ژےٚ مکان، زمان أنٛدۍ أنٛدۍ اکھ فراہم میلان، یہِ چھِ چٲنۍ مِلک۔ اتھ چھُے پگاہ جواب دیُن۔ یِتھے کٔنۍ پتہٕ یُس ژےٚ قوت، طاقت چھُے، اعضا چھُے، یہِ تہِ چھِ ژےٚ مِلک، پراپرٹی۔ یہِ چھِ پراپرٹی اکھ، مگر یتھ چھُ پگاہ حساب دیُن۔ یِتھے کٔنۍ پتہٕ یُس ژٕ کماوکھ، پتہٕ یُس ژٕ باقی یِم چیٖز، اتھ منٛز چھِ وٲجبات، اتھ منٛز چھِ باقی چیٖز، یہِ تہِ چھُ مِلک۔ یہِ سٲرٕے چیٖز چھِ پراپرٹی۔ خۄدا صٲب ونان، ییٚلہِ ژےٚ یہِ پراپرٹی راورایی، دپکھ، ہے، یہِ چھُ میون، تہِ گژھِ زن کینٛہہ۔ گۄڈے تھٲیزِ یاد، تبارک الذی بیدہ الملک۔ یہِ مُلک چھُ سورُے کٔمۍ سُنٛد؟ خۄداے سُنٛد۔ توے چھُ شروٗع گژھان سوٗرٕ تبارک الذی بیدہ الملک۔ تَمہِ پتہٕ چھُ وَنان موت و حیاتُک مقصد چھُ تُہنٛز عملِ صالح۔ مےٚ باسان آز گوٚو واضح۔ پٔرِو صلوات بر محمد و آل۔ اللہم صل علی محمد و آل محمد وعجل۔ یَتھ چھُ امتحان تھاوُن مےٚ باسان۔ امتحان بغٲر چھُنہٕ اَتھ چارے۔ وۄنۍ اگر بہٕ پٔتِم سوٗرٕ کھُلاو، سورہ حجرات کھُلاو، سورہ کہف کھُلاو، ییٚتہِ ژَلَن سٲری، ییٚتہِ روزِ نہٕ۔ بہرحال ضروٗری چھِ یِم چیٖز سمجھٕنۍ۔ یُس نہٕ فِکرِ آسہِ نا تَران، أتی ٲسۍ وَنان، "آغا صٲب، یہِ نہ حظ توٚر نہٕ فِکرِ۔" بیٚیہِ وَنو، غرض چھُ یہِ یی نہٕ بیٚیہِ۔ کَتہِ میلہِ اَسہِ یَتھ زِندگی منٛز بیٚیہِ بیٛاکھ کۭتیٛاہ ماہِ رمضان یِن تہٕ أسۍ پَرو بیٚیہِ سورہ یاسینٕچ تفسیٖر، ہٮ۪کو کٔرِتھ؟ ہٮ۪کو؟ أسۍ پَکو برونٛٹھ، نٔے نٔے سوٗرٕ پَرو، یہِ موقعہٕ یی نہٕ بیٚیہِ۔ اس لیے چھُ موقعہٕ غنیٖمت، یہِ چھُ نوٗر، یہِ چھُ پننٮ۪ن دِلن منٛز بیٚہناوُن، یہِ کَرِ ہدایتٕچ کٲم، یہِ بَنہِ باقین خٲطرٕ ہدایتُک سبب۔ اس لیے چھِ یِم چیٖز یاد تھاوٕنۍ۔ تَمے عنصرُک اکھ آیہ شریفہ چھِ یہِ تہِ، "الیوم نختم علی افواہہم"، یہِ نہ تۄہہِ یہِ باڈی دَپیو، یہِ چھو تُہنٛز، ییٚلہِ زَن تُہۍ وَنان چھِ اِنسان، "میٲنۍ نٔر، میٲنۍ زنٛگ، میون یہِ"، مگر خۄدا صٲب وَنان، یِہوٚے دی پگاہ ژےٚ خلاف گوٲہی، ژےٚ گوٚژھُے نہٕ تعجب گژھُن۔ کیٛازِ؟ تبارک الذی بیدہ الملک، سورُے خۄداے سُنٛد، یہِ چھُ ژےٚ امانت آمُت عطا کرنہٕ، یہِ چھُ ژےٚ امانت استعمال کرُن پنُن ٲخرت سنوارنہٕ خٲطرٕ۔ غرض کیٛازِ چھُ؟ خۄدایا، کیٛازِ دیُتُتھ مےٚ امانت؟ کیٛازِ دِتھم یِم شاہ؟ کیٛازِ زیوٗرتس بہٕ تتھ زمانہٕ مکانس؟ کیٛازِ دِتھم یِم نرِ زنٛگہٕ؟ امہِ خٲطرٕ کہِ ژٕ کرکھ یہِ استعمال، ژٕ کرکھ پنُن ٲخرت آباد۔ توے دِن یِم گوٲہی۔ خۄدا صٲب وَنان، وۄنۍ اگرے گوٲہی وِزِ یِمن تعجب گژھِ، أسۍ ہٮ۪کو نتہٕ یِمن، ولو نشاء، اگر أسۍ یژھو، لطمسنا علی اعینہم، أسۍ بڑاوو یِہٕنٛز أچھن ہٕنٛز نِشٲنی، یِم ہٮ۪کن کٔرِتھٕے کینٛہہ۔ ییٚمہِ ساتہٕ نہٕ بینٲیی یِمن روزِ ہا، یِم کیٛاہ ہٮ۪کہٕ ہن کٔرِتھ خۄدایَس خلاف کُنہِ قٕسمٕچ معصیت؟ فاستبقوا الصراط، پتہٕ اگر یِم ژھانٛڈہن وتھ کپٲرۍ چھُ گژھُن، کیٛاہ چھُ گژھُن، فأنى یبصرون، یِم کتہِ لبہن یہِ وتھ؟ مگر ییٚتنَس ووٚن مےٚ راتھ بیٛاکھ تفسیٖر چھُ، اگر نَے خۄداے ہدایت سوزِ ہا، خۄدا صٲب دَپان، اگر بہٕ یہِ مِٹاوٕ ہا ہدایت، یِمن أچھن برونٛہہ کنہِ یُس مےٚ یہِ ہدایت فراہم، یُس یِمن مےٚ گاش دیُت، روشنی دِژ ہدایتٕچ، فاستبقوا الصراط، ییٚمہِ ساتہٕ اگر نَے خۄدا صٲب یہِ فراہم کرِ ہا، یہِ مِٹایہِ ہا ہدایتٕچ وتھ، دَپہِ ہا، پانے ژھٲنٛڈِو ہدایت، مےٚ چھِو تُہۍ بندگی خٲطرٕ خلق کٔرمٕتۍ۔ انسان کوٚت گژھِ ہن، یِم ژھانٛڈہن یہِ وتھ؟ فأنى یبصرون، یِم کتہِ لبہن یہِ وتھ؟ فاستبقوا الصراط، ییٚمہِ ساتہٕ یِم دَوہن وتھ ژھانٛڈنہٕ خٲطرٕ، یِم ہٮ۪کن نہٕ وتھ لٔبِتھ۔ تمہِ علاوٕ، ولو نشاء، اگر أسۍ یژھہو، لمسخناہم، ییٚمہِ ساتہٕ یِم گۄناہ کرن، أتی کرہوکھ یِم مسخ۔ مسخ یعنی یِمن کرہو صورت تبدیل۔ یۄس سُہ مسخ آسہِ ٲخرتس منٛز، کوٚر مےٚ راتھ تہِ بیان، اعمالو سۭتۍ آسن گروہ در گروہ پکان، أڑۍ آسن بدل بدل شکلہِ منٛز، أڑۍ آسن بدل بدل شکلہِ منٛز۔ اللہ تعالیٰ تھٲیِن سارنٕے محفوٗظ، اَسہِ تہِ تھٲیِن محفوٗظ پننہِ لطف و کرمہٕ کہِ پاسہٕ۔ أڑۍ آسن خنزیٖر سٕنٛزِ شکلہِ، أڑۍ آسن پٔنٛزۍ سٕنٛزِ شکلہِ، أڑۍ آسن بدل بدل شکلن منٛز آسن، الگ الگ گروہن منٛز آسن۔ یہِ گوٚو مسخ کرٕنۍ، گٔے شکل بدلاوٕنۍ۔ خۄدا صٲب دَپان، یان یِم گۄناہ کران، بہٕ ژھٕنہکھ یِم مسخ کٔرِتھ أتی۔ لمسخناہم علی مکانتہم، ییٚتھۍ مکانس پٮ۪ٹھ، یعنی ییٚتہِ تہِ یِمو یہِ کٲم جایہِ گاسہٕ پٮ۪ٹھ دِژ، أتی کرہکھ بہٕ یِم مسخ۔ فما استطاعوا مضیا ولا یرجعون، نہ ہٮ۪کان یِم پتہٕ برونٛٹھٕے پٔکِتھ، نہ ہٮ۪کان یِم پتہٕ برونٛٹھسٕے کانٛہہ استطاعت پنٕنۍ استعمال کٔرِتھ، نہ پتسٕے، یعنی نہ ہٮ۪کان یِم عذاب پنُن رُکٲوِتھ، نہ ہٮ۪کان پنٕنۍ شکل بدلٲوِتھ بیٚیہِ ہن پٔتمِس صوٗرتس منٛز۔ ومن نعمرہ ننکصہ فی الخلق، اگر تۄہہِ یہِ مُشکِل باسان چھُو خۄدایَس خٲطرٕ، تُہۍ ترٛٲیتو پننہِ زندگی نظر۔ نعمرہ، ییٚمِس أسۍ اصل عمر دِوان چھِ، ننکصہ فی الخلق، یہِ چھِنہٕ أسۍ پلٹاوان خلقس منٛز، یہِ چھِنہٕ أسۍ واپس واتناوان۔ گۄڈٕ چھُ آسان یہِ بچہِ محتاج، کمزور، پتہٕ چھِن بناوان جوان، طاقتور، غیر محتاج، پتہٕ چھِن بیٚیہِ پلٹاوان کمزوری کُن۔ یِمے اعضا یِم نہٕ تام طاقتس منٛز ٲسۍ، یِم آیہِ طاقتس منٛز، امہِ پتہٕ گٔے یِم بیٚیہِ کمزوری کُن واپس، بیٚیہِ گوٚو محتاج۔ خۄدا صٲب دَپان، یِتھ کٔنۍ بہٕ یہِ پلٹاوان چھُس، صوٗرت بدلاوان چھُس أمِسٕے اِنسانس، یہِ وٕچھنہٕ پتہٕ تہِ ہیٚکہِ یہِ اِنکار کٔرِتھ، اگر خۄدا صٲب یژھِ، یہِ کرِ أتی مسخ۔ یہِ مِٹایہِ أمِس أچھ ہُنٛد نِشانٕے، ییٚتٮ۪تھ بصیٖرت ہیٚکہِ یہِ پٲدٕ کٔرِتھ۔ فی الخلق، خلقس منٛز پلٹاوان أسۍ۔ افلا یعقلون، کیٛاہ یِم چھِنہ عقلہِ کٲم ہٮ۪وان کِہیٖنۍ؟ یُس یِمن برونٛہہ کنہِ گژھان چھُ یہِ معاملہٕ، اتھ پٮ۪ٹھ کیٛازِ چھِنہٕ یِم غور و فکر کران کِہیٖنۍ؟ وما علمناہ الشعر وما ینبغی لہ۔ یُس یہِ رسول صلی اللہ علیہ وآلہ وسلم تۄہہِ واتناوان چھُ یہِ پیغام، یہِ چھُنہٕ اَسہِ شعر ہیٚچھنومُت پیغمبر کینٛہہ، ژٕ پَر شعر یِمن۔ یہِ چھُنہٕ شٲعر کینٛہہ، نعوذ باللہ۔ وما علمناہ الشعر، اَسہِ چھُنہٕ یہِ شعر ہیٚچھنومُت کینٛہہ۔ وما ینبغی لہ، نہ پَزِ أمِس شعرُک یہِ معاملہٕ پکناوُن۔ ان ہو الا، یہِ چھُ صرف تہٕ صرف ذکر، تۄہہِ خٲطرٕ تذکر۔ ژٕ تُلکھ اتھ لذت قرآنس کمہِ اعتبار شعر بوزکھ؟ نہ، یہِ چھُنہٕ شعر کینٛہہ، اتھ چھُ ثواب، اتھ چھُ بوزنس، یہِ چھُ معنویت، یہِ چھُ چھلان، امیُک اثر اکھ چھُ، مگر یہِ چھُنہٕ شعر کینٛہہ، یہِ چھُ ذکر، یہِ چھُ تذکر ژےٚ خٲطرٕ، و قرآن مبین، بیٚیہِ واضح ژےٚ خٲطرٕ قرآن مجید۔ لینذر، مقصد کیٛاہ چھُ؟ تاکہ کھوژناونہٕ یِن من کان حیا، یُس زندٕ آسہِ۔ عزیزانِ گرامی، بیٚیہِ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، قرآن چھُ اِنسانَس تٔمِس زِندٕ کرنہٕ خٲطرٕ یُس پانہٕ زِندٕ، ہدایت تٔمِس خٲطرٕ یُس آثار اَمِکۍ آسہِ تھاوان، تٔمِس خٲطرٕ ہدایت یُس متقی آسہِ۔ قرآن چھُ جایہِ جایہِ اَمیُک اِشارٕ کران۔ ییٚمۍ دروازٕ بنٛد آسہِ پانَس خٲطرٕ ہدایتُک کوٚرمُت، تٔمِس وَنان، سواء علیہم انذرتہم ام لم تنذرہم لا یؤمنون۔ ییٚمۍ پانَس پٮ۪ٹھ دروازٕ ہدایتُک بنٛد کوٚر، پیغمبرس تہِ یِوان وننہٕ، اگر ژٕ أمِس خبر کوٗتاہ تہِ کرکھ، أمِس پیٚیہِ نہٕ فرق۔ ییٚمِس پانَس منٛز عنصرِ ہدایت یَلہٕ آسہِ وُنہِ تھوٚومُت، یہِ حی کیٛاہ چھُ وننہٕ؟ خۄداوند مُتعال چھُ وَنان، تُہۍ چھِو نہٕ اصل حی کینٛہہ۔ حی اصل چھُ، یعنی زِندٕ اصل چھُ سُہ یُس ایٖمانس منٛز آسہِ۔ نتہٕ چھِ چاروٲے تہِ، نتہٕ چھِ باقٕے تہِ، نتہٕ چھِ یِم، کیٛاہ چھِ یِمن وَنان، کیٚمۍ ویٚمۍ تہِ، یِم تہِ چھِ زِندٕ ظٲہِری۔ مگر اصل حیات یُس زَن چھُ، سۄ چھِ ایٖمان۔ اصل حیات یُس چھُ، ٲخرت خٲطرٕ پَنُن پان آمادٕ کَرِ۔ وَيَحِقَّ الْقَوْلُ عَلَى الْكَافِرِينَ، بیٚیہِ یُس زَن عذابُک مرحلہٕ چھُ، عذاب یُس زَن چھُ، یہِ گوٚو پوٗرٕ کَمَن خٲطرٕ۔ يَحِقَّ الْقَوْلُ، قول گوٚو یِمَن خٲطرٕ، یِم گٔے مستحق کَمَن؟ کافریٖنَن خٲطرٕ، یعنی عذابُک وعدٕ گوٚو یِمَن پٮ۪ٹھ پوٗرٕ۔ انشاءاللہ کرو اَمیُک مزید تفصیٖل۔ تہٕ راتھ اوس کران اِشارٕ، ژٕ حظ چھُکھ دعا حظ چھِ أسۍ پَران، مگر اَسہِ حظ چھِنہٕ اَمِچ معنی پَے کینٛہہ، سۭتۍ۔ مےٚ دوٚپ تھوڑا اَتھ کَرو آز، وۄنۍ اوس یہِ، تیٚلہِ اوس یہِ گۄڈَے کَرُن، گۄڈٕنِکہِ دۄہ اوس اِشارٕ کَرُن، وۄنۍ توتہِ آز کَرو اِشارٕ، أسۍ کیٛاہ دعا چھِ پَران۔ وٕچھِو، دعا چھُ بہرحال، یہِ چھُ سلاحِ مومن، یہِ چھُ ہتھیار، انبیاہن ہُنٛد ہتھیار۔ دعا چھُ عبادت۔ اکھ گوٚو کانٛہہ چیٖز اِنسان منٛگہِ دعا، مۄنٛگ نا دعا۔ دعا منٛگُن چھُ گۄڈٕنیتھٕے خۄدا صٲبَس کانٛہہ چیٖز منٛگُن، یہِ چھُ دِلہٕ سۭتۍ منٛگان، خۄدایا یہِ دِ مےٚ۔ منٛگنَس سۭتۍ سۭتۍ چھِ عبادت، بنیت عبادت۔ خۄدایا بہٕ چھُس منٛگان ژےٚ چیٖز کانٛہہ، مگر سۭتۍ سۭتۍ چھُس بہٕ بنیت عبادت تہِ قربۃ الی اللہ۔ سۭتۍ سۭتۍ چھُ یہِ دعا ٲخرتس منٛز ساروی کھۄتہٕ وزنی چیٖزو منٛز اکھ چیٖز۔ سۭتۍ سۭتۍ چھُ یہِ ہسا کٲم، خۄدا صٲب أمِس چاہے تاخیر کرِ یا کانٛہہ دعا کرٮ۪س نہٕ أمۍ سٕنٛدِ مصلحت موٗجوٗب قبوٗل دُنیاہَس منٛز کِہیٖنۍ، تَمیُک آسہِ أمِس ٲخرتس منٛز تیُتھ وزن تہٕ تیُتھ نامۂ اعمالس منٛز برپٲیی کہِ یہِ وَنہِ خۄدایا، روایتس منٛز چھُ، یہِ وَنہِ، خۄدایا، مےٚ کیٛازِ گوٚو کانٛہہ دُعٲیی دُنیاہَس منٛز مُستجاب؟ مےٚ کیٛازِ روٗد نہٕ تِم ٲخرتس خٲطرٕ سرمایہِ؟ تَوَے چھُ یہِ دُعا یُس منٛگان چھُ، پرٛٮ۪تھ دۄہ دُعا منٛگان، نٮ۪مازِ پتہٕ تہِ دُعا منٛگان، دُعاہن ہُنٛد سِلسلہٕ، یہِ چھُ بحیثِ عبادت تہِ تہٕ بحیثِ ٲخرتس منٛز نامۂ اعمالس منٛز جمع گژھنہٕ خٲطرٕ۔ سوٗزِو صلوات بر محمد۔ صلی علی محمد و آل محمد۔ بسم اللہ الرحمن الرحیم۔ یا علی یا عظیم، اے خدائے بلند مقام، اے عظمت بزرگ خدائے، یا غفور، اے بخشش کرن والے، اے رحمت والے خدائے، انت رب العظیم، ژٕے چھُکھ ربِ عظمت وول رب، الذی، یُس زن چھُ، لیس کمثلہ شیء، ییٚمِس ہیوٗ نہٕ کانٛہہ چیٖز چھُ، وہو السمیع البصیر، سُے چھُ بوزن وول، وٕچھن وول۔ وہذا شہر، یہِ چھُ سُہ رٮ۪تھ، عظمتہ، یتھ ژےٚ عظمت دِژٕتھ، وکرمتہ، کرامت دِژٕتھ، وشرفتہ، شرف بخش، وفضلتہ، بیٚیہِ دِژٕتھس فضیلت، علی الشہور، بیٚیہِ سارنٕے کمن رٮ۪تن پٮ۪ٹھ۔ ییٚلہِ اتھ رٮ۪تس دِژ ژےٚ عظمت، کرامت، شرف، فضیلت باقین سارنٕے رٮ۪تن پٮ۪ٹھ۔ وہو الشہر، یِہوٚے چھُ سُہ رٮ۪تھ، الذی فرضت صیامہ علیہ، یتھ منٛز ژےٚ اسہِ پٮ۪ٹھ کٔرٕتھ روزٕ وٲجِب۔ وہو شہر رمضان، یِہوٚے گوٚو شہرِ رمضان، الذی انزلت فیہ القرآن، یتھ منٛز ژےٚ قرآن تہِ کوٚرتھن نٲزِل، ہدی للناس، یُس زن ہدایت چھُ لُکن ہٕنٛدِ خٲطرٕ، وبینات من الہدی، یتھ منٛز روشن ہدایتٕچ دلیل چھِ، والفرقان، یُس زن حق و باطلس منٛز تمیٖز کرن وول چھُ، وجعلت فیہ لیلۃ القدر، یتھ رٮ۪تس منٛز دِژٕتھ ژےٚ قرار لیلۃ القدر۔ وجعلتها خیرا من الف شہر، یہِ لیلۃ القدر یۄس زن چھِ، یہِ دِژتھن ژےٚ پانے قرار 1000 رٮ۪تہٕ کھۄتہٕ زیادٕ، نہ برابر۔ فیا ذا المن ولا یمن، پتہٕ چھِ ونان خداے سُنٛد ناو، یا ذا المن ولا یمن علیہ، سۄ ذات یۄس مِنت چھِ تھاوان، ییٚمِس پٮ۪ٹھ نہٕ مِنت چھِ یِوان تھاونہٕ۔ یہِ چھُ وۄنۍ وننہٕ یِوان، یوٗتاہ وننہٕ پتہٕ چھُ خدایس زارٕ پار کران، خدایا، سۄ ذات، من ولا یمن علیہ، سۄ ذات یُس مِنت تھاوان چھُ سارنٕے، مگر تٔمِس پٮ۪ٹھ ہیٚکہِ نہٕ مِنت تھٲوِتھ۔ من علی بفکاک رقبتی من النار، مےٚ پٮ۪ٹھ تھاو مِنت، مےٚ کر نار نِش آزاد۔ تورا فکر کیٛاہ چھُ منٛگان؟ گۄڈٕ چھُ سورُے اَمیُک ماہِ رمضانُک وَنان، گۄڈٕ چھُ خۄدایَس تعریٖف، تٔمۍ سٕنٛز حمد و ثنا، تَمہِ پَتہٕ ماہِ رمضانٕکۍ عظمت بیان کٔرِتھ خۄدایَس واسطہٕ دِوان، خۄدایا، ژٕ چھُکھ سارنٕے پٮ۪ٹھ مِنت تھاوان، ژےٚ پٮ۪ٹھ چھُنہٕ کانٛہہ مِنت تھاوان، مےٚ پٮ۪ٹھ تھاو مِنت، مےٚ کر اَمہِ نارٕ نِش آزاد۔ رقبتی من النار، نار نِش کر میٲنۍ گردن خلاص۔ فی من تمن علی، تِمو منٛز یِمن پٮ۪ٹھ ژےٚ مِنت تھوو، مےٚ دِ تِمو منٛز قرار۔ وادخلنی الجنہ، بیٚیہِ کر مےٚ جنتس منٛز دٲخل۔ برحمتک یا ارحم الراحمین، خدایا پننہِ رحمت کہِ پاس۔ میانٮ۪ن عملن کُن وٕچھزِ نہٕ کینٛہہ، پننِس رحمتس کُن وٕچھزِ، مےٚ کٔرزِ جنتس منٛز دٲخل۔ اللہم ادخل علی اہل القبور السرور، خدایا یِم زن اہل قبور چھِ، یِمن کر نشاط و سرور دٲخل قبرن منٛز۔ وٕچھِو، یُس یہِ اللہم ادخل علی اہل القبور السرور، اللہم اغنی کل فقیر، اغنی گوٚو غنی کرُکھ، مالدار کرُکھ، یِم سٲری فقیر۔ یہِ کل، یہِ چھُ الگ اکھ بحث اکھ، بہرحال وٕنکیٚس چھُنہٕ موقعہٕ کینٛہہ۔ کل وَنُن خدایا سارنٕے۔ یوٗتاہ گژھِ وسیع آسُن أمِس مومن سُنٛد، مُسلمان سُنٛد دِل، یہِ گژھِ خیر ہر کٲنٛسہِ خٲطرٕ منٛگُن۔ ییٚمہِ ساتہٕ شبس منٛز چھِ أمِس یِوان نٮ۪مازِ تہجدس منٛز وۄتھ سا پَر سا نٮ۪ماز، أمِس کیٛاہ یِوان وننہٕ؟ کم از کم 40 مومنن خٲطرٕ کر دعا۔ یہِ چھُ أمِس چھُنہٕ دعا یوت کرُن کینٛہہ، أمِس خٲطرٕ چھُ اکھ بدل اکھ معنوی اکھ ایٚگزرسایز آسان۔ یہِ چھُ أمِس اصلی پنُن خداے سمجھُن ژٕ واریاہ بُزرگ۔ تہٕ یُس خداے سمجھمُت چھُ، چھُنہ یُتھُے سورہ فاتحہ چھُ پران، اگر اِکوَٹے ژۄن پانٛژن نفرن پرو، پٔرِو سا سارنٕے فاتحہ، مومنیٖن و مومناتن، باسان چھُ یُس مےٚ فاتحہ اوس ووٚنمُت، تٔمِس آو نہٕ پرنَے الگ۔ خداے سٕنٛز یۄس یہِ محدوٗدیت کران چھِ، اگر اوٚتام پرہو أکِس الگ، سُہ سوزِ ہا تٔمِس الگ۔ نہ، خداے اگر ژٕ سارنٕے انسانن فاتحہ سوزکھ، سُہ سوزِ برابر تی تٔمِس سوزُن۔ ییٚمہِ ساتہٕ ژٕ منٛگان چھُکھ، خدایا مےٚ دِ، خۄدایا مےٚ کر مغفرت۔ دپان چھِ، نہ، ژٕ مہٕ سمجھُن خۄداے محدوٗد، یہِ کرِ ژےٚ یٲژ مغفرت۔ چون خۄداے چھُ لامحدوٗد۔ ژٕ کر پنُن توحیٖدُک منظر واریاہ بُلند۔ ژٕ مہٕ تھاوُن خۄداے أمِس بس ژےٚ تہٕ بس اتہِ مۄکلیو خزانے۔ سُہ اوس دعایہِ خٲر منٛگان، دوٚپمَس، "کیٛازِ؟ ژٕ کیٛاہ منٛگان بیٚیِس خٲطرٕ؟" دوٚپمَس، "بہٕ گوٚوُس پَلٲنۍ أمِس، مثلاً گامَس منٛز زیُٹھ، أمِس کیٛاہ چھِ وَنان؟ مۄقدَمَس گٔیوس۔ تٔمۍ ووٚن، مےٚ چھُنہٕ وٕنکیٚس کِہیٖنۍ، مےٚ اوس قرضہٕ ضوٚرَتھ۔ بہٕ چھُس منٛگان خۄدایا أمِس مۄقدَمَس سوز، یہِ دِیا مےٚ۔" تۄہہِ توٚرا فِکرِ؟ خۄدایا مۄقدَمَس سوز، سُہ دِیا مےٚ۔ یہِ خۄدایَس برونٛہہ کَنہِ اِنسان مغفرت منٛگہِ پانَس خٲطرٕ، خۄداے دَپان، "نہ، ژٕ کر پَنُن توحیٖدُک منظر بُلند۔ ژٕ دَپ، خۄدایا، سارنٕے اِنسانَن کر بخشش، تَمہِ پَتہٕ کر مےٚ تہِ بخشش۔ ژےٚ پیٚیی نہٕ میٲنِس قۄدرَتَس کٕہٕنۍ فرق۔" یِہوٚے چھِ غرض، کُلّ کُلّ، ژےٚ گٔژھی وُسعت تہِ گژھٕنۍ کَتھ؟ توحیٖدَس، خۄدایا، سارنٕے کر بخشش، مےٚ تہِ کَرَکھ، تَتھ منٛز چھُس بہٕ تہِ۔ اللهم أغن كل فقير، خۄدایا غنی کرُن ہر کانٛہہ فقر وول یُس فاقن تہٕ فقرن منٛز چھُ۔ اللهم أشبع كل جائع، یُس بۄچھِ ہوٚت چھُ سُہ کرُن سیر۔ اللهم اكس كل عريان، یُس زن ننٛگہٕ چھُ سُہ ولُن، ییٚمِس نہٕ لباس چھُ سُہ ولُن، ہر کانٛہہ۔ اللهم اقض دين كل مدين، یُس زن قرضس منٛز چھُ، خۄدایا تِہنٛدۍ قرض کر ادا۔ اللهم فرج عن كل مكروب، یُس زن گرفتٲری منٛز چھُ، خۄدایا تِہنٛز گرفتٲری کر گُشٲیِش منٛز تبدیٖل۔ اللهم رد كل غريب، خۄدایا یُس غریٖب چھُ، یعنی غریٖب مطلب چھُنہٕ ییٚتہِ غریٖب، غریٖب مطلب گوٚو یُس سفرس منٛز، یُس گرس نِش دوٗر چھُ، خۄدایا سُہ واتناوُن پننِس مقامس۔ اللهم فك كل أسير، خۄدایا یُس تہِ قٲدن منٛز چھُ سُہ کرُن آزاد۔ اللهم أصلح كل فاسد من أمور المسلمين، خۄدایا یِم تہِ فساد بین امور مسلمین چھِ، خۄدایا تِمن کر اصلاح۔ اللهم اشف كل مريض، خۄدایا سارنٕے بیمارن بخش شفا، تِہنٛدے پاس بخش سانٮ۪ن مریضن تہِ شفا۔ اللهم سد فقرنا بغنى، خۄدایا یُس زن فقر سون چھُ، غُربت، یتھ کٲشِر غُربت یتھ ونان چھِ، فقر سون کر رُکاو کمہِ سۭتۍ؟ پننہِ غنا سۭتۍ، پننہِ غنی آسنہٕ سۭتۍ۔ اللهم غير سوء حالنا، خۄدایا یہِ بدلاو سون سوء حال، بد حال سون کر تبدیل بحسن حالك، پننہِ بہترین حالہٕ سۭتۍ۔ اللهم اقض عنا الدين، خۄدایا اسہِ نِش کر قرض ادا۔ وأغننا من الفقر، اسہِ تہِ کر غنی فقرٕ منٛز۔ إنك على كل شيء قدير، ژٕ چھُکھ ہر کُنہِ چیٖزس پٮ۪ٹھ قۄدرت تھاوان۔ گۄڈٕ ووٚن کُلّ کُلّ کُلّ، اینڈس منٛز پانس خٲطرٕ تہِ دعا۔ اکھ چھِ امہِ سۭتۍ توحیٖدُک منظر بُلند گژھان، بیٚیہِ چھُ امہِ سۭتۍ باقین ہٕنٛدِ خٲطرٕ اگر کینہٕ آسہِ، حسد آسہِ، ازروُن آسہِ، یہِ چھُ سۄ ایٚگزرسایز اصلی، یہِ گژھِ دِلہٕ سان اِنسان منٛگُن، أمِس چھُ کینہٕ تہِ دوٗر گژھان، حسد تہِ دوٗر گژھان، کٲنٛسہِ ہُنٛد ازروُن آسُن، سُہ تہِ چھُ أمِس امہِ سۭتۍ، ییٚمہِ ساتہٕ سارنٕے خٲطرٕ منٛگہِ، مےٚ چھا فلٲنِس خٲطرٕ، فلٲنِس کٔمۍ سُنٛد دِلس منٛز، یہِ گژھِ دِلہٕ سان منٛگُن۔ یہِ چھُ امام باقر، امام جعفر صادق علیہ السلام دعا دِوان۔ یعنی اکھ گژھِ توحیٖد تہِ قوی، بیٚیہِ گژھِ امہِ سۭتۍ دِلچہِ بٮ۪مارِ تہِ دوٗر۔ خۄداوند متعال دِیِن اَسہِ حقیٖقی معناہس منٛز قرآن و اہلِ بیت علیہم الصلوۃ والسلام ہٕنٛدۍ فرمودات ارشادات سمجھن، پتہٕ تتھ پٮ۪ٹھ عمل پیرا گژھنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين۔ والسلام عليكم جميعا ورحمة الله وبركاته۔ مدِ نظر بٮ۪مارن ہٕنٛز شفا خٲطرٕ، پننہِ صحت سلامتی خٲطرٕ، حاجات روا گژھنہٕ خٲطرٕ، مشکلات آسان گژھنہٕ خٲطرٕ، دعا مستجاب گژھنہٕ خٲطرٕ، امواتن ہٕنٛز مغفرت خٲطرٕ، ایران کہِ فتح و کامرٲنی خٲطرٕ، رہبر معظم سٕنٛدِ حفاظت خٲطرٕ، دشمنن ہٕنٛز نیست و نابودی خٲطرٕ، ہدیہ کران امام حسن مجتبیٰ علیہ الصلوۃ والسلام صلوات۔ اللهم صل على محمد وآل محمد وعجل۔